ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ باقین مےٚ تھاوِ مثال پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ کرٛالن بہٕ تھٲونس بانہٕ تھُرِتھ، زالان چھُم سرِ رام۔ کرٛالن بہٕ تھٲونس بانہٕ تھُرِتھ، زالان چھُم سرِ رام۔ کھالان رنٛگ چھُم کوٗنٛدِ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ کھالان رنٛگ چھُم کوٗنٛدِ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ تقریر کوٚرمے تکبیر پٔرِتھ، تحریر ہاوے کیٛاہ؟ تکبیر پوٚرم تکبیر پٔرِتھ، تحریر ہاوے کیٛاہ؟ تفسیر تھووُم یاد کٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ تفسیر تھٲوِم یاد مےٚ پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ باقین مےٚ تھاوِ مثال پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ سوپوٗرۍ خۄجہِ اَم زِندٕ مٔرِتھ، رِندٕ کران لا۔ سوپوٗرۍ خۄجہِ اَم زِندٕ مٔرِتھ، رِندٕ کران لا۔ منصوٗر ہیوٚک توے اَن پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ منصوٗر ہیوٚک توے اَن پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ ساقین بچٲونس پیالہٕ بٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ باقین مےٚ تھاوِ مثال پٔرِتھ، گژھ نہٕ مٔرِتھ زانٛہہ۔ تِمو فرمو، شیدا سوپوٗرۍ خۄجہِ اَمہٕ پدن گوٚو، گہے در یمن گوٚو، گہے در مدینہ۔ مگر سوپور ترٛٲوِتھ بِہِتھ سرحدن گوٚو، پدن نارٕ زولتھم تہٕ روٚٹُتھ کیٛازِ کیٖنَے۔ تہٕ دَپان، 7 جُلاے، 7 جُلاے 1984۔ تہٕ کوٚر تٔمۍ ییٚمہِ دُنیا پتہٕ پٮ۪ٹھ نقل حظ پتہٕ۔ آ، بیوٗٹھ سُہ پتہٕ ژھایہِ ہُل۔ اَدٕ اللہ تعالیٰ کٔرِنَس تٔمِس تہِ غریٖقی رحمت، تِم چھِ رحمتٕے رحمت، تِہنٛدِ پاسہٕ کٔرِنَس سانٮ۪ن اسلافن تہِ رحمتٕے رحمت۔ بیٚیہِ چھُس بہٕ گُزٲرِش حظ کران، اگر کٲنٛسہِ بٲیِس نِش تہِ کانٛہہ، مطلب، پرٛون کینٛہہ، أمۍ سُنٛد کینٛہہ اَتھِ لگہِ، کانٛہہ دٔلیٖل دربار أمۍ سٕنٛدِس بارس منٛز کینٛہہ آسہِ، تہٕ سُہ کٔرِن مےٚ اِنفارم۔ تہٕ اگر کٲنٛسہِ نِش تہِ کینٛہہ آسہِ، بیٚیہِ تہِ کینٛہہ آسہِ، یہِ مےٚ نِش چھُ، اَمہِ بغٲر تہِ اگر کینٛہہ آسہِ، چوٗنٛکہِ یہِ چھُ وٕنکیٚس تقریٖباً تمام کٔشیٖرِ منٛز حظ، اَڑٮ۪ن نِش چھُ پرٛون تہِ موٗجوٗدٕے۔ اوترٕ ترٛوو مےٚ دوستَن أکۍ حظ، سُہ اوس تِمو کٕنمٕژ دُکاندارَس ورق پانٛژھ شےٚ۔ تٔمۍ یُتھُے وٕچھمُت تَتھ خۄجہِ اَمُن ہسا چھُ یہِ، تٔمۍ کوٚر مےٚ تیُتھُے فون۔ تَتھ پٮ۪ٹھ درٛاے پَتہٕ غزل زٕ ترٛےٚ درٛاے اَسہِ پَتہٕ حظ، آ، نٔے درٛاے۔ بیٚیہِ کَتہِ؟ بَڈگٲمۍ سایڈَس منٛز۔ تہٕ ییٚلہِ تِمو ترٛوو، چوٗنٛکہِ تٔمِس اوس نہٕ کٲشُر وۄتھان کینٛہہ، مگر تٔمۍ اوس خۄجہِ اَم اَتہِ وٕچھمُت۔ پَتہٕ ترٛووُن یہِ، تَمہِ پٮ۪ٹھ تہِ درٛاے۔ یِتھَے پٲٹھۍ اگر کٲنٛسہِ بٲیِس نِش بیٚیہِ کینٛہہ آسہِ یا پرٛانٮ۪ن بُزرگَن آسہِ یاد، چھُ آسان وٕنہِ تہِ واریاہَن چھُ یاد یہِ، تہٕ اگر تِمَن نِش تہِ کینٛہہ آسہِ، تِم کَرَن مےٚ اِنفارم، بہٕ واتہٕ تِمَن توٗرۍ حظ، کھۄرنہ وٲرٕے۔ تہٕ اگر تِمَن نِش تہِ کینٛہہ اوس، تہٕ اَسہِ سۭتۍ کَرَن تِم جناب عالی اَتھٕ واس، تِمَن تہِ آسہِ، اللہ تعالیٰ دِیہِ تِمَن تہِ رُت اجر اَمیُک حظ۔ تہٕ تِہنٛدِ پاسہٕ دِیِن اَسہِ تہِ، سانٮ۪ن اسلافن تہِ کٔرِن پروردگار غریٖقِ رحمت، اِہنٛدِ پاسہٕ کٔرِن تُہنٛدٮ۪ن تہِ تہٕ سانٮ۪ن تہِ۔ اَدٕ شُکُر الحمدللہ رب العالمین۔